اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھو بچو، آج سون کلاس فورتھ پرائمری سبجیکٹ ای وی ایس، ٹاپک سون ہاؤ ڈیز اینڈ نائٹس آر فارمڈ۔ آج امچ ایگزرسائز کریں گبرو، آج امک کوشچنز تم جواب دن ام کن کوشچنن، اور پیج نمبر کڑو تھی 62 61، گبرو 61 کڑو تھی پیج نمبر۔ گۄڈنیُک امیُک کوشچن چھُ اورل ؤرک، چھُ اورل ؤرک گوٚو یعنی زبٲنی چھِ اَسہِ نِمن گۄڈٕ جواب دیُن، پتہٕ کرو رِٹن ؤرک أسۍ۔ گۄڈنیُک کوشچن سوال چھُ وٹ وِل یوٗ کال دَ پاٹ آف دَ أرتھ وِچ گیٹٕز سن لایٹ، ؤنِو سا تُہۍ تتھ زٔمیٖن ہِنٛدِس تتھ ٹُکرس کیاہ چھُ تُہۍ ونان یتھ دۄہس تاپھ پیٚیہِ، سُہ کُس، تتھ کیاہ چھِ أسۍ ونان؟ تتھ چھِ أسۍ ونان ڈیز، یعنی دۄہ چھِ أسۍ تتھ ونان۔ اِن وِچ ڈایریکشن دَ سن رایزِز، ؤنِو سا اختاب کمہِ سایڈٕ چھِ کھسان، کمہِ سایڈٕ چھِ گوٚبرِ کھسان؟ اختاب چھُ کھسان ایٖسٹ سایڈٕ، کیاہ چھُ کھسان؟ مشرق سایڈٕ، یعنی مشرق طرفہٕ یورٕ۔ اِن وِچ ڈایریکشن ڈز دَ سن سیٚٹ، ؤنِو سا دۄہ کمہِ سایڈٕ چھِ لوسان، ویسٹ سایڈٕ چھِ لوسان۔ وِچ موٗمینٹ آف دَ أرتھ میکٕس ڈے اینڈ نایٹٕس، کُس موٗمینٹ چھِ سُہ زٔمیٖنٕچ یُس دۄہ تہٕ راتھ بناوان چھِ، تَتھ چھِ وَنان روٹیشن۔ ہاو لانٛگ ڈز اِٹ ٹیک دَ أرتھ ٹُو کَمپٕلیٖٹ وَن روٹیشن آن اِٹس ایٚگزِس، ؤنِو سا أکِس روٹیشنَس کوٗتاہ ٹایم لَگان چھِ؟ تَتھ لَگان 24 گھنٹہٕ، 24 hours۔ وۄنۍ کَرو أسۍ رِٹٲرٕن ؤرٕک، وۄنۍ چھِ اَسہِ سوالَن جواب دیُن۔ وَٹ اِز دَ موٗمینٹ آف دَ أرتھ آن اِٹٕس اون ایٚگزِس کالڈ، ؤنِو سا سُہ موٗمینٹ یُس زٔمیٖنَس چھِ پنٛنِس تِتھ یُس سُہ فِکٕس ایٚگزِس آسان چھُ، یُس مےٚ اوترٕ مِلیسنہِ منٛز ووٚن، تَتھ کیٛاہ چھِ وَنان؟ گوٚبرو اَمیُک جواب چھُ دَ موٗمینٹ آف دَ أرتھ آن اِٹٕس اون ایٚگزِس کالڈ روٹیشَن، تَتھ چھِ وَنان روٹیشَن۔ پَتہٕ چھِ دوٚیِم سوال، وَٹ اِز روٹیشَن، أکِس چھُ تُہُنٛد یہِ سوال تہِ دِتھ، وَٹ اِز روٹیشَن، وَٹ اِز روٹیشَن کیٛاہ گٔے؟ The spinning of the earth around its axis is called rotation، یُس تَتھ یُس سُہ زٔمیٖن پھیران چھِ أنٛدۍ أنٛدۍ، اٮ۪راوُنٛڈ آن اِٹٕس ایٚگزِس، تَتھ پنٛنٮ۪ن ایٚگزِس تَتھ مداوَرَس أنٛدۍ أنٛدۍ، تَتھ چھِ وَنان روٹیشَن۔ وَٹ اِز وَن ییر، وَن ییر کیٛاہ گوٚو؟ یہِ چھِ ییٚتہِ سوال گوٚبرو تُہٕنٛدِس یَتھ منٛز، یہِ کٔرِو تُہۍ کاپی مینٹین تہِ سۭتۍ سۭتۍ۔ اَکھ ییر کیٛاہ گوٚو؟ دَ ٹایم ٹیکٕن باے دَ أرٕتھ، یُس وقت لگان چھُ زٔمیٖنَس ٹُو کَمپٕلیٖٹ أکِس رِلیشنَس برابر کرنَس، اکھ رِلیشن ییٚلہِ چکر برابر دِوان چھِ اَتھ ایراوُنٛڈ دَ سَن، رِلیشن چھِ تَتھ وَنان یُس زٔمیٖن کَتھ پھیران چھِ أنٛدۍ أنٛدۍ آختابَس، روٹیشن گٔے سُہ یُس ایٚگزِسٹَس أنٛدۍ أنٛدۍ یہِ پھیران چھِ، کران چھِ یہِ کَمپٕلیٖٹ، تَتھ چھِ وَنان روٹیشن۔ مگر یُس آختابَس أنٛدۍ أنٛدۍ اکھ چکر ؤریَس منٛز کرِ کَمپٕلیٖٹ، تَتھ چھِ وَنان وَن ییر۔ ترٛیِم سوال، وَٹ اِز دَ اِفیٚکٹ آف روٹیشن آن دَ أرتھ آن اَوَر لایوٕز، ؤنِو سا روٹیشنہٕ یُس روٹیشن یہِ دِوان چھُ دۄہَے دۄہَے اَتھ ایٚگزِسَس أنٛدۍ أنٛدۍ زٔمیٖنَس، زٔمیٖن چھِ دِوان اَکھ روٹیشَن دۄہ راتھ، ؤنِو سا اَمہِ سۭتۍ کیٛاہ اَثر سانہِ زِندگی منٛز، سانہِ زِندگی پٮ۪ٹھ پٮ۪وان؟ دَ اِفیٚکٹ آف دَ روٹیشن آن اَوَر لایوٕز آر ایز اَنڈَر، اِٹ گِوٕز ڈے اینڈ نایٹ، گۄڈنٮ۪تھ حظ چھِ دۄہ تہٕ راتھ بَنان اَمہِ سۭتۍ، پَتہٕ چھِ یُس دَ ٹٮ۪مپریچَر شِفٹ ہٮ۪لپٕز ڈرٛایو ویدَر، یُس ٹٮ۪مپریچَر پَتہٕ شِفٹ گژھان چھِ، یعنی گۄڈٕ سیٖزَن چھِ بَنان، سیٖزنٕز چینٛج گژھان، سَمَر سَمَر چھِ یِوان، کیٛاہ چھِ یِوان؟ سَمَر چھِ یِوان، سپرِنٛگ، وِنٹَر، آٹَم، یِم یِم سیٖزَن بَنان چھِ، یِم چھِ بَنان اَمی روٹیشنے سۭتۍ۔ گوٚبرو پوٗنٛژِم سوال چھِ وَٹ اِز دَ ڈِفرَنٕس بِٹویٖن ڈے اینڈ یِیَر، ؤنِو سا کیٛاہ فرق چھُ دۄہ تہٕ راتھ، دۄہ تہٕ ؤرِیَس؟ دَ ڈِفرَنٕس بِٹویٖن ڈے اینڈ یِیَر، دَ ڈے اِز دَ پیٖرِیَڈ آف 24 hours، یُس دۄہ چھُ آسان سُہ چھُ آسان 24 گھنٹَن ہُنٛد، اینڈ دَ یِیَر اِز 365 days، یُس یُس کیٛاہ چھِ وَنان اَتھ ؤری چھُ آسان سُہ 365 دۄہَن ہُنٛد آسان، تہٕ 360 دۄہ تہِ چھِ آسان، تَتھ چھِ وَنان لیٖف یِیَر۔ سُہ ہیٚچھو أسۍ اِنشاء اللہ بیٚکِس لیسنہِ منٛز۔ ہاو مٔنی مِنٹٕز دَ أرتھ ٹیکٕس ٹُو کَمپٕلیٖٹ وَن ییر، دَپان کۭتیٛاہ مِنَٹ چھِ لَگان أکِس ؤرِیَس ہاو مٔنی مِنٹٕز أرتھ ٹُو ٹیکٕس وَن روٹیشَن، أکِس روٹیشَن کَمپٕلیٖٹ کَرنَس کۭتیٛاہ مِنَٹ چھِ لَگان؟ دَ أرتھ ٹیکٕس 1440 minutes، یعنی 1440 minutes چھِ لَگان اَکھ روٹیشَن کَمپٕلیٖٹ کَرنَس زٔمیٖنَس، کوٗتاہ چھِ لَگان؟ گوٚبرِ آز گوٚو تۄہہِ یُتُے،
بیو خدای سوال بہ ہمو تۄہہِ بیٚیہِ اَکہِ پھِرِ یہِ تُہۍ کٔرۍزیو مٮ۪نٹین یہِ کاپی تہِ سۭتۍ سۭتۍ تُہۍ سُہ گُبرِو نظر شاباش تُہۍ سۭتۍ آز گوٚو تۄہہِ یُتُے بِہِو خۄدایَس